یِمن لوٚگ گۄناہ کرنس، یِمن لوٚگ شراب چنس، یِمن لٔج بے حیٲیی کرنس دُنیاہس منٛز مزٕ۔ اللہ تعالیٰ فرماوان، ییٚلہِ وۄنۍ یِمن نامہ اعمال یِن تولنہٕ، اتہِ آسہِ نہٕ ثوابٕے کانٛہہ، اتہِ کیٛاہ آسن؟ صرف گۄنہٕے یٲتۍ۔ قرآن مجیدن کوٚر بیان، فَأُولَٰئِكَ الَّذِينَ خَسِرُوا۔ رب دپان، یِمے لُکھ چھِو کیٛاہ؟ خسارس منٛز، خسارس منٛز۔ کیٛازِ؟ خسارس منٛز چھِ امہِ موٗجوٗب، أَنفُسَهُمْ، یِمو کوٚر پننِس پانس پٮ۪ٹھ پانے ظُلم۔ فِي جَهَنَّمَ خَالِدُونَ۔ رب دپان، یِہنٛدِ خٲطرٕ چھُ جہنم آمُت تیار کرنہٕ۔ یِم یِن پکناونہٕ وۄنۍ کوکُن؟ جہنمس کُن۔ اما کمہِ آیہِ یِن پکناونہٕ؟ قرآن مجیدن کوٚر بیان، تَلْفَحُ وُجُوهَهُمُ النَّارُ وَهُمْ فِيهَا قَالِحُونَ۔ دوٚپُن، یِم یِن بُتھۍ کھکھرِ وۄنۍ جہنمس پکناونہٕ۔ بلکہ کوٚر رسول کریمو بیان، فرموون، وَهُمْ فِيهَا قَالِحُونَُک مطلب چھُ، یہِ ہیٚرِم حصہٕ یی یِمن تالہِ پٮ۪ٹھ کھالنہٕ، بٔنِم حصہٕ یی یِمن نافہِ بۄن والنہٕ۔ یوٗت یی یِمن ٲس مٕژراونہٕ، یوٗتاہ امی آیہِ یِن یِم کوٚت پکناونہٕ؟ جہنمس۔ وجہ کیٛاہ آسہِ یِمن؟ یِمو آسہِ پننِس پانس کوٚرمُت پانے، یِمو آسہِ پننِس وجوٗدس سۭتۍ پانے غلط کوٚرمُت۔ اس لیے میانیو جوانو، میانیو دوستو تہٕ رفیٖقو، دُنیاہس منٛز روٗزِتھ پزِ اسہِ ٲخرتٕچ کیٛاہ کرٕنۍ؟ تیٲری کرٕنۍ، فکر کرٕنۍ۔ مےٚ دوٚپ نا گۄڈے، موتس چھُنہٕ کیلنڈر۔ یہِ ییٚمہِ ساتہٕ یِوان چھُ، تمہِ ساتہٕ چھُنہٕ یہِ پتہٕ مانان۔ حضرت موسیٰ کلیم اللہ صاحب ملک الموت۔ کُس؟ ییٚلہِ نہ رۄبن دوٚپنس، دوٚپنس، "موسیٰ ہس گژھ، تٔمِس دپ چون ٹایم مۄکلیو۔" ییٚلہِ موسیٰ کلیم اللہ ہس نِش ملک الموت گوٚو، دوٚپنس، "ہے، کیٛاہ سا دٔلیٖل؟" دوٚپنس، "ٹایم حض مۄکلیووُے۔" کیٛازِ تیٚلہِ اوس یِوان ملک الموت پننہِ شکلہِ منٛز، یعنی بظٲہِر یِتھے پٲٹھۍ۔ موسیٰ کلیم اللہن تُج چپاتھ تہٕ لٲجنس۔ کٔمِس؟ ملک الموتس۔ أمِس پھٔٹ أچھ۔ یہِ کوٚت گوٚو؟ خۄدایَس نِش۔ دوٚپنس، پروردگارن دوٚپُس، "اے ملک الموت، اے عزرائیل، ژٕ مےٚ یورٕ سوزِکھ موسیٰ کلیم اللہس کیٛاہ کڑنہِ؟ روح قبض کرنہِ، اورٕ آکھ ژٕ پننی أچھ پھاٹنٲوِتھ، یہِ کیٛاہ؟" دوٚپنس، "رۄبا، اگر نہٕ سُہ چون برگزید پیغمبر آسہِ ہا کینٛہہ، تٔمِس تارٕ ہا بہٕ فکرِ بہٕ کُس چھُس، مگر سُہ چھُ چون کلیم اللہ، مےٚ ہیوٚک نہٕ تٔمِس ؤنِتھ، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟" دوٚپنس، "تٔمِس دپ، نیر فلٲنی گامس منٛز چھِ داند۔" کیٛاہ چھُ؟ داند؟ چاروٲے؟ اہن حض۔ دوٚپنس، "تٔمِس پٮ۪ٹھ تھاو، تٔمِس دپ، تٔمِس پٮ۪ٹھ تھاو پنُن دستِ پاک۔" موسیٰ کلیم اللہس دپ، "تٔمِس پٮ۪ٹھ تھاو پنُن دستِ پاک۔" دوٚپنس، "اچھا۔" دوٚپنس پتہٕ، دوٚپنس، ییٚلہِ سُہ دستِ پاک تھایہِ، تٕہنٛدِس دستِ پاکس تل ییٖتیٛاہ وال یِن، تیٖژ وٲنٛس ہُرایہِ تٔمِس خۄداے۔ تٔمِس دپ، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ گوٚو، دوٚپنس، تمہِ پتہٕ کیٛاہ چھُ؟ دوٚپنس، تمہِ پتہٕ دٔپۍزٮ۪س، بیٚیہِ چھُ موت، بیٚیہِ چھُ مَرُن۔ موسیٰ کلیم اللہس نِش گوٚو، أمِس ووٚن موسیٰ، دوٚپنس، وُنہِ روٗدُے نا ہٮ۪ن، ژٕ آکھا بیٚیہِ؟ دوٚپنس، نہ، وۄنۍ آس بہٕ خۄداے سُنٛد پیغام ہٮ۪تھ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، رۄب چھُے دپان، فلٲنی جایہِ چھُ جانور، تٔمِس پٮ۪ٹھ تھاو ژٕ پنُن دستِ پاک، ییٖتیٛاہ وال چٲنِس دستِ پاکس تل یِن، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ کرور یِنا، لچھ یِنا، ہتھ یِنا، ساس یِنا، کۭتیٛاہ یِن، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ دوٚپنس، تمہِ پتہٕ؟ دوٚپنس، تمہِ پتہٕ چھُ مَرُن۔ تمہِ پتہٕ چھُ مَرُن۔ موسیٰ کلیم اللہ ووٚتھُس، ییٚلہِ تمہِ پتہٕ تہِ چھُ مَرنُے، تِکیٛازِ چھُنہٕ بہتر وٕنکیٚنٕے؟ پتہٕ کوٚر نہٕ پروردگار عالمیٖنن بظٲہِر شکلہِ منٛز عزرائیل، دوٚپنس، اے عزرائیل، وۄنۍ نہٕ ژٕ یِتھ پٲٹھۍ کینٛہہ۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، وۄنۍ کرِ بدلٕے۔ پتہٕ ییٚلہِ گژھان، دپان، کیٛاہ سا دٔلیٖل گوٚو؟ پاورس لوٚگ، کُلہِ پٮ۪ٹھ پیوٚو بۄن، کٹر اوس چلاوان، ہنٛگتہٕ منٛگ ژوٚل کٹر، گٲڑۍ اوس چلاوان، ہنٛگتہٕ منٛگ۔ وۄنۍ چھا کانٛہہ ونان عزرائیلس؟ کانٛہہ چھا کلیم کھالان تٔمِس؟ مۄکلیو۔ کرن واجیٚنۍ ذات چھِ سۄے، گوٚو ٲخٕر چھُ انسانس مرُن۔ یہِ ساس ؤری کڑِ، لچھ ؤری کڑِ، کروڑہا ؤری کڑِ، آخر مرنا ہے۔ اس لیے اس مرنے کو کبھی نہ بھولنا، یہ مرنا ہمیشہ یاد رکھنا۔ اگر مرنا یاد رہا تو کبھی گناہ نہیں ہوگا، اگر مرنا یاد رہا تو کبھی بے نمازی نہیں ہوگا، کبھی نمازوں کو نہیں چھوڑے گا۔ وجہ یہی ہوتی ہے کہ ہم نے مرنا یاد نہیں۔ أسۍ بزرگانِ دیٖنن ہٕنٛز تعلیٖم چھِ پران، اولیاء کاملینن ہٕنٛز زندگی چھِ مطالعہ کران اور پننٮ۪ن اسلافن ہُنٛد طریٖقہٕ چھِ وٕچھان، پتہٕ چھُس بہٕ أزکِس طریٖقس سۭتۍ کران اتھ کمپیرایز، یعنی وٕچھان اتھ طریٖقس تہٕ تتھ طریٖقس چھِ سٲرٕے فرق۔ وٕنکٮ۪ن کِس طریٖقس تہٕ پرٛانٮ۪ن اسلافن ہٕنٛدٮ۪ن طریٖقن چھِ واریاہ فرق۔ وٕنکٮ۪ن چھِ أسۍ نٮ۪ماز پرنہِ یِوان، یہِ نٮ۪ماز تہِ چھِ أسۍ ماڈٲرٕن طریٖقس منٛز ادا کران، ماڈٲرٕن، یعنی لِبرل طریٖقس منٛز چھِ أسۍ یہِ اپناوان۔ یُس زن طریٖقہٕ چھُنہٕ، شایانِ شان چھُنہٕ کینٛہہ۔ کیازِ؟ لُکن برونٛٹھ کنہِ آیہِ حدیث تمے آیہِ پیش کرنہٕ۔ وٕنکٮ۪ن چھُ میون جوان اکثر یوٗٹیوٗب کران استعمال، چھُنہ؟ وٕنکٮ۪ن چھُ میون بوے اکثر فیس بُک کران استعمال۔ وٕنکٮ۪ن چھُ میون جوان اکثر علماء کرامن ہٕنٛدۍ مختلف بیانات کران سماعت۔ یہِ چھُ دپان، یہِ تہِ چھُ صحیح، یہِ تہِ چھُ صحیح، یہِ تہِ چھُ صحیح، لیکن پانہٕ کوٚر نہٕ أمۍ زٕہٕنۍ تہِ مطالعہ، پانہٕ کوٚر نہٕ أمۍ زٕہٕنۍ تہِ سٹڈی، پانہٕ کھوٗجی نہٕ أمۍ زانٛہہ دیٖنی کِتاب۔ یہِ کتھ پٮ۪ٹھ چھُ پکان؟ یا پکہِ یوٗٹیوٗبس پٮ۪ٹھ، نتہٕ پکہِ فیس بُکس پٮ۪ٹھ۔ بس أمِس چھُ یی چھُ أمِس ذہن۔ أمِس چھُ یِہوٚے خیال۔ أمِس چھَنہٕ پتہ، یوٗٹیوٗبس پٮ۪ٹھ یُس بہٕ واز بوزان چھُس، تتھ چھِ منٛزس یِوان کٹوتی کرنہٕ، پتہٕ چھِ أمِس برونٛٹھ کُن یِوان بیٚیہِ رژھ آپناونہٕ۔ یۄس اصل رژھ چھِ، سۄ چھَنہٕ أمِس واتٲنی۔ أمِس چھُنہٕ فُل بیانٕے یِوان پیش کرنہٕ۔ أمِس چھَنہٕ فُل کتھٕے یِوان سمجھس۔ اوے چھُ انسانس ضروٗری پانہٕ ہر کُنہِ معاملس منٛز مطالعہ کرُن۔ پانہٕ چھُ أمِس ہر کُنہِ معاملس منٛز پرُن۔ پانہٕ چھُ أمِس تیار گژھُن۔ اوے چھُس بہٕ ونان، علمدارِ ملکِ کشمیر رحمت اللہ تعالیٰ علیہ، یہِ پٔرِوُن تُہۍ۔ بلبل شاہ کشمیری رحمت اللہ تعالیٰ علیہ، یہِ پٔرِوُن تُہۍ۔ امیر کبیر میر سید علی الہمدانی۔ اسہِ چھُنہٕ حظ پرُن یِہوٚے؟ اسہِ ما آیہِ پیغمبر یور دیٖن ہٮ۪تھ؟ کٔشیٖرِ ما آو پیغمبر؟ کٔشیٖرِ کُس آو؟ اولیاء کاملین۔ کٔشیٖرِ آو امیر کبیر میر سید علی الہمدانی۔ کٔشیٖرِ آو بلبل شاہ کشمیری رحمت اللہ تعالیٰ علیہ۔ وۄنۍ کُس چھُے ژےٚ مطالعہ کرُن؟ یِہوٚے بلبل شاہ کشمیری فی الحال، ییٚمۍ ژٕ مُسلمان بنوونکھ۔ ژےٚ چھُ یِہوٚے امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ علیہ، یِہوٚے چھُے ژےٚ مطالعہ کرُن، ییٚمۍ ژےٚ نِش دیٖنِ اسلام واتنو۔ لیکن اسہِ تھٲے بزرگانِ دیٖن پس پُش، اسہِ لوگ نوٚو دیٖن پننِس پانس منٛز ایجاد کرُن، حالانکہ یہِ چھُنہٕ طریٖقہٕ۔ وٕچھ حظ، ادب، اللہ تعالیٰ چھُ قرآنِ پاکس منٛز فرماوان، "حافظوا علی الصلوات والصلاة الوسطیٰ۔" رب دپان، نماز کٔرِو، یِمن کٔرِو حفاظت۔ کمن؟ نمازن۔ والصلاة الوسطیٰ، خاص کر کٔرِو مٔنٛزمہِ نمازِ حفاظت۔ علماء کرامن آو پرٛژھنہٕ، یہِ مٔنٛزِم نماز کۄس؟ فرمووُکھ، مٔنٛزِم نماز چھِ نمازِ دِگر۔ کۄس؟ کیازِ اتھ منٛز چھِ فرشتن ہٕنٛز ڈیوٹی کیٛاہ گژھان؟ تبدیل گژھان، چینج گژھان۔ اوے چھُ متفقہ راے کہِ یہِ ہسا چھِ نمازِ دِگرٕے۔ پتہٕ کوٚر اللہ تعالیٰ ہن قرآنِ مجیدس منٛز بیان، "قوموا للہ قانتین۔" ییٚلہِ تُہۍ رۄب سٕنٛدِس دربارس منٛز کھڑا گٔژھِو، اتہِ ٲسِو ادبہٕ سان گژھان کھڑا۔ کیٛاہ چھُ؟ ادب۔ ادب کتھ چیٖزس چھُ ناو؟ ادب ییٚلہِ أسۍ وٕچھو، ٹوٗپۍ کیٛاہ چھِ؟ تیٚلہِ ؤنۍ سٲری، یہِ چھُنہٕ حظ ادب؟ ٹوپہِ ورٲے اگر کانٛہہ نٮ۪ماز پرِ، پرواے چھُنہٕ، نٮ۪ماز تہِ یِیَس، مگر ثوابس گژھٮ۪س کمی۔ ثوابس کیٛاہ گژھِ؟ نٮ۪ماز یی، ثوابس کیٛاہ گژھِ؟ ہاف سلیوز چھُ وٕنۍ۔ اگر یہِ جمعہ دۄہ شرعی لباس انہِ، فرق کیٛاہ چھِ؟ اگر وۄنۍ پینٹ قمیٖضٕے لاگُن چھُ، توتہِ کم از کم گوٚژھ فُل سلیٖوٕز آسُن۔ رۄب سٕنٛزِ بارگاہہِ منٛز چھُ کھڑا گژھُن۔ قوموا للہ قانتین۔ رب دپان، ییٚلہِ تُہۍ میٲنِس دربارس منٛز یِیِو، اتہِ یِیِو ادبہٕ سان۔ یہِ کتہِ چھُ ادب؟ یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ حظ بے ادبی؟ ییٚلہِ ژٕ کورٹس منٛز گژھکھ، کورٹس منٛز، اتہِ چھُ جج برونٛٹھ کنہِ، أمِس کیٛاہ چھُ لاگُن؟ أمِس چھُ حظ کوٹ لاگُن؟ أمِس چھُ حظ بلیک وردی لاگٕنۍ؟ أمِس چھُ حظ ادبہٕ سان گژھُن کھڑا؟ یہِ ہیٚکہِ نا ہُتھ پٲٹھۍ تہِ گٔژھِتھ؟ یہِ کُس جج چھُ؟ یہِ چھُ دُنیہُک جج۔ مگر اتہِ چھُکھ ژٕ ادبہٕ سان۔ جج چھُے دپان، "ہے، یہِ کٔڑِوُن نٮ۪بر۔ أمِس چھَنہٕ یوٗنیفارمٕے۔ یہِ کٔمۍ بنوو وکیٖل؟" گوٚو، یُس وکالت در کرن وول چھُ، أمِس چھَنہٕ پانس گۄڈٕ پانس پَیی، مےٚ کتھ لباسس منٛز چھُ گژھُن۔ ییٚلہِ ژےٚ رۄب سٕنٛدِس دربارس منٛز چھُ یُن، اتہِ کِتھ پٲٹھۍ یِکھ ژٕ؟ اتہِ چھُنہٕ حظ شرعی لباس لاگُن؟ اہن حظ، وۄنۍ دپو کُنہِ جایہِ یہِ چھُ کٲم کران، نوکری کران، چلو ٹھیٖک چھُ، یہِ چھُ پننہِ وردی منٛز آمُت، پرواے چھُنہٕ۔ مگر یُس وۄنۍ گرِ اوس، گرِ ٲسِتھ چھُنہٕ ہٮ۪کان شرعی قمیٖض یزار لٲگِتھ، پتہٕ نیرِ ہا جمعہ دۄہ، پرِ ہا نماز۔ ایسی حالت تہِ ہیں۔ گوٚو، أسۍ چھِ یہِ نماز تہِ پران کِتھ پٲٹھۍ؟ ماڈرن طریٖقس منٛز۔ أسۍ چھِ یہِ نماز تہِ پران تمہِ آیہِ، زن چھِ ربس تھاوان مِنت۔ رب چھُے دپان، یہِ نہ چھنہٕ چٲنۍ تگان گری، ژٕ چھُکھ نماز پران، یہِ چھُے میون فضل، بہٕ چھُسے دِوان پرنہٕ۔ یہِ چھنہٕ چٲنۍ تگان گری یا میٲنۍ تگان گری کینٛہہ۔ یہِ چھُے میون احسان، مےٚ دیُتمے مٔشیٖد منٛز یِنہٕ۔ یہِ چھُے میون فضل، مےٚ دیُتمے مسجد پاکس منٛز نمازِ ہُنٛد سجدٕ دِنہٕ۔ چٲنۍ چھا مجال ژٕ پرکھ نماز؟ ییٚلہِ تہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِیِو، فی سبیل اللہ، کم از کم کٔرِو ادب۔ بے ادبی چھِ گژھان رب سٕنٛدِس بارگاہس منٛز۔ تمہِ آیہِ چھِنہٕ أسۍ پیش یِوان اللہ تعالیٰ سٕنٛدِس دربارس منٛز، ییٚمہِ آیہِ پیش اوس یُن ذاتِ ذوالجلال حضرت۔ اوے چھُس بہٕ بار بار کران بیان، رسول اللہن فرمو، زمانہٕ واتہِ نماز پرنہِ یِن مٔشیٖدن منٛز، مگر مومن آسن نہٕ، ایٖمانٕے آسٮ۪کھ نہٕ، ایٖمانٕچ لذتٕے آسٮ۪کھ نہٕ، چاشنی آسٮ۪کھ نہٕ، مزے آسٮ۪کھ نہٕ۔ کیازِ؟ تِم آسن صرف کتھ طلبگار؟ دُنیاہس۔ تِم آسن دُنیہکٮ۪ن فارملٹی موٗجوٗب آسن تِم وۄنۍ یہِ جمعہ کران ادا۔ وقت واتہِ، لُکھ یِن نہٕ وۄنۍ جمعہ پرنہِ تہِ کِہیٖنۍ۔ أڑۍ چھِ وۄنۍ تمہِ ساتن یِوان، دپان، ہتا اتہِ کیٛاہ چھُ وۄنۍ بوزُن؟ اتہِ چھِ نماز پرٕنۍ، سُہ پرو وۄنۍ، سُہ چھُ 2 بجہِ دوٗنہِ دۄہہِ، فی الحال گژھو تمی ساتہٕ۔ نتہٕ کیٛاہ کوٚر اللہ تعالیٰ ہن قرآنِ مجیدس منٛز بیان؟ فرمون، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعہ، ییٚلہِ تۄہہِ اذان گٔیوٕ کنن، کۄس اذان؟ جمعہٕچ اذان۔ بس پنُن کار کٔرِو بنٛد، امہِ پتہٕ چھےٚ ژےٚ کٲم کرٕنۍ حرام۔ یہِ چھُے ژےٚ فرمان ذاتِ پاکہِ حضرتِ۔ پھہل جاؤ۔ ژٕ یِہس کٲنۍ ترٛکرٲیِتھ۔ ژےٚ چھُے رب دپان، ییٚلہِ ژےٚ اذان گژھی، ییٚلہِ ژےٚ آلو گژھی، نمازِ جمعہ خٲطرٕ ییٚلہِ ژٕ کیٛاہ یِکھ؟ بُلاونہٕ یِکھ، بُلاونہٕ یِکھ، مدعو کرنہٕ یِکھ، بس چھوڑ دو۔ دُکاندارس آو وننہٕ، ژٕ کر پنٕنۍ دُکاندٲری۔ زمیٖندارس آو وننہٕ، ژٕ کر زمیٖندٲری۔ آفسس منٛز کٲم کرن وٲلِس آو وننہٕ، ژٕ کر یہِ پنُن آفس بنٛد۔ کیٛازِ؟ ییٚلہِ مؤذن چھُ اذان پران، یہِ کیٛاہ ونان؟ اشہد ان لا الہ الا اللہ، بہٕ چھُسے گوٲہی دِوان ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ سُنٛد۔ پتہٕ کیٛاہ ونان؟ اشہد ان محمدا رسول اللہ۔ بیٚیہِ چھُسے گوٲہی دِوان نبی چھُ خۄدایہِ سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ پتہٕ کیٛاہ ونان یہِ مؤذن؟ حی علی الصلاۃ۔ ول یہِ نمازِ کُن، ول یہِ مسجدِ کُن۔ اما کیٛاہ دلیل، کیٛاہ وجہ؟ امہِ پتہٕ چھُس ونان بیٚیہِ حی علی الفلاح۔ کیٛازِ یِہے نماز چھے کامیٲبی ہٕنٛز وتھ۔ حی علی الصلاۃ۔ گۄڈٕ کوکُن؟ پتہٕ کیٛاہ ونان؟ حی علی الفلاح۔ پتہٕ کیٛاہ؟ یہِ نماز چھے کامیٲبی تہٕ کامرٲنی۔ ہتا کامہِ مہٕ وَن مےٚ چھِ گۄڈٕ کٲم، نٮ۪مازِ مہٕ وَن مےٚ چھِ کٲم، بلکہِ کامہِ دَپ ژٕ گۄڈٕ پَرَے بہٕ کیٛاہ؟ نماز یہی تو مومن کی علامت ہے، یہی تو ایمان والوں کی علامت ہے، یہی تو تقوی والوں کی علامت ہے۔ اوے چھُسے ونان علمدارن فرمووُے لا الہ الا اللہ صحیح کوٚرُم۔ دوٚپُن مےٚ تہِ آبا پرے یہِ کلمہٕ، امہِ پتہٕ ژاس بہٕ کلمس اندر تہٕ مےٚ دوٚپ مےٚ کیٛاہ چھُ یہِ کلمہٕ ونان؟ ییٚلہِ یہِ کلمہٕ وُچھُن ونان، اتہِ وُچھُن کلمہٕ چھُ ونان، وۄنۍ نہٕ اپُز ونُن کینٛہہ۔ اتہِ وُچھُم کلمہٕ چھُ ونان، وۄنۍ نہٕ دھوکہٕ بٲزی کرٕنۍ کینٛہہ۔ اتہِ وُچھُم کلمہٕ چھُ ونان، وۄنۍ نہٕ شرابس نزدیٖک گژھُن کینٛہہ۔ اسہِ ہا لوٚگ شرابکُے کارٕبار کرُن، اسہِ ہا لوٚگ شرابٕے عام کرُن، اسہِ ہا لوٚگ پننٮ۪ن علاقن منٛز، سوسایٹین اندر، محلاتن اندر صرف شرابُک کارٕبار کرُن۔ اما دلیل کیٛاہ گٔے؟ ییٚمۍ وۄنۍ محلس منٛز کٲنٛسہِ شرٲبِس ووٚن بُربل، شامس آو یِہوٚے شرٲبۍ تہٕ أہے ژھُنُن مٲرِتھ۔ اما شامس آو یِہوٚے شرٲبۍ تہٕ ییٚمۍ أمِس نصیحت کرے، أمۍ سٕے ژھُنُن کلہٕ پھاٹنٲوِتھ۔ اما یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ أمِس گٔے نہٕ برداشی، یہِ کرِ مےٚ نصیحت۔ أمِس گوٚو نہٕ برداشی، یہِ پرِ مےٚ واز۔ أمِس گوٚو نہٕ برداشی، یہِ کیٛاہ پرِ مےٚ قرآن۔ یہِ چھُ أمِس دپان، ژےٚ کیٛاہ میانہِ قبرِ چھُ یا وسُن؟ مےٚ دوٚپمَس، مجھے شوق بھی نہیں ہے۔ بہٕ کتہِ چھُ شوق؟ ییٚتہِ نا ووٚتھ نہٕ مول نیٚچی سٕنٛدِ بدلہٕ قبرِ منٛز، تہٕ چانہِ بدلہٕ کتہِ وسہٕ بہٕ قبرِ منٛز؟ البتہ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، ییٚمہِ ساتن کُنہِ جایہِ وٕچھِو بُرٲیی گژھان، اہن حظ، میانہِ نبی علیہ السلام دوٚپُن، کوٗشِش کٔرِو یہِ بُرٲیی کمہِ سۭتۍ رُکاونس؟ اتھٕ سۭتۍ۔ اگر نہٕ وۄنۍ اتھٕ سۭتۍ بُرٲیی رُکاوکھ، تیٚلہِ رُکاو کمہِ سۭتۍ؟ اگر نہٕ وۄنۍ زبٲنۍ سۭتۍ ہٮ۪ککھ رُکٲوِتھ، تاجدارن فرمووُے، تیٚلہِ رُکاو یِہوٚے بُرٲیی دِلہٕ سۭتۍ، یعنی دِلس منٛز تھاو امہِ کامہِ ہٕنٛز کیٛاہ؟ نفرت۔ دِلس منٛز تھاو امہِ چیٖزٕچ نفرت۔ مگر تاجدارن فرمووُے، یہِ چھُے ایٖمانُک کمزور تریٖن ایٖمان۔ یہِ چھُے نہٕ مُکمل ایٖمان۔ نفرت تھاوکھ ژٕ دِلس منٛز، مگر یہِ چھُے کمزور تریٖن ایٖمان۔ لُکن ہٕنٛز گٔے کتھا، نیٚچوٗ مول چھُنہٕ نیٚچوِس ہٮ۪کان ؤنِتھ۔ چھُسا ہٮ۪کان؟ بوے چھُنہٕ بٲیِس ہٮ۪کان ؤنِتھ۔ ہمسایہِ چھُنہٕ ہمسایس ہٮ۪کان ؤنِتھ۔ أسۍ چھِ درٛامٕتۍ دیٖن پھٔہلاونہِ۔ علمدار دپان، بہٕ ییٚلہِ اندر ژاس، مےٚ دوٚپ پانو، یہِ وازا چھُے گۄڈٕ ژےٚ کس پرُن؟ پانسٕے۔ یہِ چھُنہ پانسٕے۔ ییٚلہِ یہِ پانس ژےٚ واز پوٚرُتھ، صحیح کوٚرُتھ پنُن پان۔ گوٚو یورٕ چھُ اللہ تعالیٰ کران بیان، دپان، امہِ دُہٕچ کٔرِو تیٲری، یُس دۄہ یِنہٕ وول چھُ۔ کُس دۄہ؟ 50,000 سنہ، 50,000 ؤرین برابر اکُے دۄہ۔ یوم یقوم الروح والملائکۃ صفا۔ اللہ تعالیٰ کران سورہ نبأہس اندر بیان، دپان، ییٚمہِ دۄہ صف بندی بہٕ کرٕ، ییٚمہِ دۄہ بہٕ صف بندی کرٕ۔ صف بندی کتہِ کرِ؟ قیامت کِس، روزِ محشر کِس مٲدانس منٛز کرِ پروردگار کیٛاہ؟ صف بندی۔ یوم یقوم الروح والملائکۃ صفا۔ اتھ صفس منٛز آسہِ کھڑا حضرت جبریل تہِ۔ کُس؟ جبریل علیہ السلام تہِ آسہِ صفس منٛز کھڑا۔ لا یتکلمون، کٲنٛسی آسہِ نہٕ کلام کرنس کیٛاہ؟ اجازتھٕے۔ کٲنٛسی۔ ییٖتِس کالس نہٕ حُکم دی کُس؟ ژٕ کر پانے خیال، یہِ 10 ؤرین آسہِ ہا، 50 ؤرین آسہِ ہا، 100 ؤریس آسہِ ہا، 60 ؤرین آسہِ ہا، کۭتِس کالس ونہِ خۄداے کلامے چھُنہٕ کرُن، کلامے چھُنہٕ کرُن۔ کۭتِس کالس ونہِ رۄب کلامے چھُنہٕ کرُن۔ ییٚتہِ أسۍ کھڑا آسو، کلام کرنس آسہِ نہٕ اجازتھٕے۔ بإذنِ ذاتِ پاکِ حضرت، امہِ دُہُک حال کیٛاہ آسہِ؟ آفتاب آسہِ نزدیٖک کلن، زمیٖن آسہِ ترام۔ تاجدار علیہ السلامن فرمو، ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ تیٖتِس عرقس منٛز گژھِ گرفتار۔ کٲنٛسہِ آسن گۄڈن تام، سُہ گژھِ گۄڈن تام۔ کٲنٛسہِ آسن کۄٹھٮ۪ن تام، سُہ گژھِ کۄٹھٮ۪ن تام۔ کٲنٛسہِ آسن توٗنِس تام، سُہ گژھِ توٗنِس تام۔ کٲنٛسہِ آسن کلہٕ پٮ۪ٹھ گۄناہ، سُہ گژھِ کلہٕ پیٚٹھۍ اتھ عرقس۔ مگر یہِ عرق آسہِ نہٕ عام عرق کینٛہہ۔ تاجدار، یہِ کیُتھ عرق آسہِ؟ فرمووُکھ، آب چھُنہ کھالان أسۍ چوٗلس پٮ۪ٹھ، پتہٕ چھُ یہِ آب کیٛاہ کران؟ گرٛٮ۪کان۔ فرمووُکھ، یِتھے پٲٹھۍ آسہِ یہِ عرق گرٛٮ۪کان۔ یہِ عرق کمہِ منٛز نیرِ؟ یہِ نیرِ انسان سٕنٛدیو وجوٗدو منٛز۔ چرب کُملہِ انسانس، کٕہٕنۍ کلام ہیٚکہِ نہٕ یہِ کٔرِتھ۔ اللہ تعالیٰ کرن بیان، فَإِذَا نُفِخَ فِي الصُّورِ فَلَا أَنسَابَ بَيْنَهُمْ يَوْمَئِذٍ وَلَا يَتَسَاءَلُونَ۔ تو جب صور پھونک دیا جائے گا، ییٚلہِ سُہ صوٗر یی کیٛاہ؟ چھکنہٕ۔ اتھ چھُ اسرافیل ییٚمہِ آیہِ کیٛاہ دٲرِتھ؟ پنُن دہان، پنُن چونٛٹھ، ییٚمہِ آیہِ چھُ پیاران سُہ۔ اے اسرافیل، ژٕ کتھ پیاران؟ دوٚپُن، یُتھُے مےٚ اجازت میلہِ۔ کٔمۍ سُنٛد؟ رب ذوالجلال سُنٛد۔ تیُتھُے دِمہٕ بہٕ اتھ کیٛاہ؟ پھۄکھ۔ امہِ پھۄکہٕ سۭتۍ کیٛاہ گژھِ؟ حدیثن منٛز آمُت، یہِ پھۄکھ آسہِ یوٗت خطرناک، یِم انسانن ہٕنٛدۍ کنٕکۍ پردٕ آسن، یِم پھٹن۔ یہِ آواز کرِ انسانس ییٖژ اِرِٹیٹ۔ یہِ دپہِ، مولا، یہِ کۄس آواز؟ یِم تھاوان پننٮ۪ن کنن بُتھِ اتھٕ، مگر امہِ اتھٕ تھاونہٕ سۭتۍ گژھِ نہٕ فرق۔ دپان، یِم پہاڑ یِم ژٕ وٕچھان چھُکھ زٔمیٖنس پٮ۪ٹھ، یوٗتاہ یِم ہیوٚر کُن چھُ، یوٗتاہ چھِ یِم زٔمیٖنس تل وٲلمٕتۍ خۄداین۔ مےٚ دوٚپ، مولا، یِم کیٛازِ؟ دوٚپُن، یِم چھَو زٔمیٖن چہِ میٚخ بنٲومژٕ خۄداین۔ یِم چھِو زٔمیٖنٕکۍ کِلۍ بنٲومٕتۍ خۄداین۔ کیٛازِ یتھ زٔمیٖنس اوس نہٕ قرار، یہِ زٔمیٖن ٲس نژان، اتھ زٔمیٖنس دِتۍ پروردگارن یِم پہاڑ۔ فرماوان حدیثن منٛز چھُ آمُت، ییٚلہِ اسرافیل اتھ صوٗرس کیٛاہ دی؟ پھۄکھ دی، اما ییٖژ گژھِ افراتفری، یوٗت گژھِ افراتفری۔ دپان، نیٚچوٗ پرزناوِ نہٕ پتہٕ کٔمِس۔ افراتفری گژھِ۔ معموٗلی زلزل ییٚلہِ یِوان چھُ، میانہِ کَنہِ چھُے باللہ، قسم چھُے خۄداے سُنٛد۔ وَن سٲری چھِنا اَکہِ اَکہِ دِوان گرِ نٮ۪بر وۄٹھ دٲرِتھ؟ چھا؟ یہِ چھا خانٛدارِنۍ تھپھ کران؟ یہِ چھُ پانسٕے بچاوان پنُن پان۔ أمِس چھَنہٕ بچہٕ سٕنٛز آسان فِکری، مےٚ بچہٕ چھُ أنٛدرٕ کنہِ شۄنٛگِتھ، خبر یہِ ما گژھِ اَتھ مکانس تل۔ یہِ چھُ یکدم دِوان، نیٚبرٕ کنہِ چھُ خانٛدارنہِ دِوان کرٛٮ۪کھ، جلدی نیر نٮ۪بر۔ نیٚبرٕ کنہِ چھُ دِوان بچن کرٛٮ۪کھ، جلدی نیٖرِو نٮ۪بر، مگر پانس سۭتۍ نہٕ انان۔ اما یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ ژلنٕچ کوٗشِش کران۔ ژلکھ کوٚت میانہِ جوانا، اتہِ کوٚت ژلکھ؟ رب دپان، یا ژلہِ ہا، مگر یہِ زٔمیٖن نژناوان۔ ییٖژاہ گژھِ یتھ زٔمیٖنس پھرٛاٹھ، یوٗتاہ گژھِ یہِ چاک، یہِ زٔمیٖن زِندَے وسہِ انسان أتھۍ منٛز۔ یہِ دوٗرِ یہِ زٔمیٖن۔ حدیثن منٛز چھُ آمُت، زٔمیٖن کیٛاہ؟ دوٗرِ۔ یہِ زٔمیٖن گژھِ چاک، یہ بھاگے تو بھاگے گا کہاں؟ فرماوان اللہ تعالیٰ قرآن مجیدس منٛز، دپان، ییٚمہِ دۄہ یہِ صوٗر یی کیٛاہ؟ چھکنہٕ، ییٚمہِ دۄہ اتھ پھۄکھ دی کُس؟ حضرت اسرافیل علیہ الصلوۃ والسلام۔ تو نہ اس کے درمیان رشتے رہیں گے، نہ روزن رشتے، رشتے روزن نہٕ۔ قرآن کرن بیان۔ دپان، ییٚلہِ اتھ پھۄکھ یی دِنہٕ، رشتہٕ دٲری تہِ مۄکلہِ، بھائی چارگی تہِ مۄکلہِ، یارانگی تہِ مۄکلہِ، لُکن سۭتۍ دوستان تہِ مۄکلہِ۔ ہا، ییٚمۍ تٔمِس رۄبس سۭتۍ دوستان کوٚرمُت آسہِ، أمِس دپہِ رۄب، ولا ولا، أزکہِ دۄہ نہ ترٛاوتھ نہٕ بہٕ ژٕ کینٛہہ، ولا بہٕ رٹتھ پننِس سایس تل۔ ولا بہٕ رٹتھ پننِس سایس تل۔ قرآن کران بیان، دپان، سورُے مۄکلہِ، سٲرٕے رشتہٕ دٲری گژھِ ختم۔ جوانو، تلہ کر أمِس رۄب سٕنٛز یاد، تلہ مت کرتن ناراض ذاتِ پاکہِ حضرت اللہ۔ رب چھُے دپان، ییٚلہِ بہٕ کٲنٛسہِ ناراض چھُس گژھان، انا میانہِ خدایہِ، دوٚپُن، بہٕ چھُس تٔمِس نیک کامٮ۪ن ہُنٛد توفیٖقٕے نِوان۔ أمِس نہ چھُنہٕ پتہٕ صُبحٲے سُلہِ وۄتھنس یِوان مزے، أمِس نہ چھنہٕ نٮ۪ماز پرنس یِوان مزے، أمِس نہ چھُنہٕ پتہٕ پانہٕ نیک کٲم کرنس یِوان مزے۔ دراصل دلیٖل کیٛاہ چھِ أمِس گٔمٕژ؟ أمِس چھُ ناراض گوٚمُت ذاتِ پاکہِ حضرتِ اللہ۔ پتہٕ ترٛاو پانس کُن نظر، پتہٕ وٕچھ بہٕ کۭژاہ نٮ۪ماز چھُس پران، مےٚ کۭژاہ دیُت خداین مٔشیٖدِ توفیٖق یِنُک۔ اگر نہٕ توفیٖق چھُے مٔشیٖد میلان یِنُک، زٲنۍ زِ مےٚ چھُ رب گوٚمُت ناراض، زٲنۍ زِ مےٚ چھُ پروردگار گوٚمُت ناراض۔ ییٚمِس نیک کامٮ۪ن ہُنٛد توفیٖق دی خداے، سُہ گژھِ سجدے شُکر ترٛاوُن زٔمیٖنس پٮ۪ٹھ۔ سُہ گژھِ دَپُن، پروردگار چھُ شاید یژھان پننِس بندس متعلق، یہِ گوٚژھُم نہٕ گۄناہ کرُن کینٛہہ۔ رشتہٕ دٲری گژھِ ختم اور نہ ایک دوسرے کی بات پوچھیں گے، نہ پرژھن یِم اکھ أکِس حال، چون کیٛاہ حال، ژٕ چھُکھٕ ٹھیٖک؟ یہِ تہِ پرژھن نہٕ یِم اکھ أکِس کینٛہہ، یہِ تہِ پرژھن نہٕ کینٛہہ۔ نیٚچوٗ پرژھِ نہٕ مٲلِس، مالیا، ژٕ چھُکھا ٹھیٖک؟ مول پرژھِ نہٕ کٔمِس؟ نیٚچوِس۔ سورہ مومن کھوٗلۍ زِ یورٕ گٔژھتٕے، آیت نمبر 23، 101۔ یورٕ گٔژھتٕے کھوٗلۍ زِ ژٕ۔ ژٕ وٕچھ زِ، پتہٕ پٔرۍ زِ امیُک ترجمہٕ تہٕ تفسیٖر۔ پتہٕ وٕچھ زِ اللہ تعالیٰ کیٛاہ چھُ فرماوان أکِس انسانس متعلق۔ اے انسانا، ژٕ کیٛازِ گوکھ یوٗت مغروٗر؟ اے انسانا، ژٕ کیٛازِ گوکھ یوٗت مدہوش؟ اے انسانا، ژٕ کیٛازِ دوٗریوکھ یوٗت ذاتِ ذوالجلال حضرتِ؟ کٔمۍ دوٗرروونکھ خدایس؟ کُس چھُے ژلراوان ذاتِ ذوالجلال حضرتِ اللہ جل شانہ؟ قرآن مجید کران بیان، دپان، یُتُے یوت نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ یِم پرٛژھٕ گٲر گژھِ نہٕ، مول پرٛژھِ نہٕ کٔمۍ سُنٛد حال؟ نیٚچوِ سُنٛد۔ نیٚچوٗ پرٛژھِ نہٕ، کوٗر پرٛژھِ نہٕ ماجہِ ہُنٛد تہٕ موج پرٛژھِ نہٕ کورِ ہٕنٛز۔ اما امہِ پتہٕ کیٛاہ گژھِ؟ فمن ثقلت موازينه فأولئك هم المفلحون۔ کامیاب کم گژھن؟ سٲری یِن اننہٕ، یِمن یی عملن کیٛاہ کرنہٕ؟ وزن، وزن۔ چانہِ یِن الگ تولنہٕ، میانہِ یِن، نیٚچی سٕنٛز یِن الگ تولنہٕ، کورِ ہٕنٛز یِن الگ تولنہٕ، ہمسایہِ سٕنٛز یِن الگ تولنہٕ، میانہِ یِن الگ تولنہٕ۔ ییٚلہِ بہٕ نظر چھُس پننٮ۪ن عملن کران، بہٕ دپان، وزن کتھ گژھِ تتہِ؟ ییٚتہِ چھنہٕ کانٛہہ عملٕے، ییٚتہِ چھُنہٕ کانٛہہ چیٖزٕے یُس بہٕ پیش کرا از دربارِ ذاتِ پاکہِ حضرتِ اللہ۔ رب دپان، فمن ثقلت موازينه۔ ہتا ییٚلہِ یِمن عملن کیٛاہ گژھِ؟ وزن گژھِ۔ تتی وٕچھنہٕ کۭژاہ نٮ۪ماز پرن، تتی وٕچھنہٕ کۭژاہ کٔرٕتھ عبادت خدایہِ سٕنٛدِ رضا خٲطرٕ، کوتاہ مورُتھ ژےٚ پان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ آ میانیو جوانو، موتس نہ چھُنہٕ کٕہٕنۍ کیلنڈر واللہ۔ یہِ نہ چھو پَیی کٔمِس کَمہِ ساتَن یی یہِ موت۔ ژےٚ دِتِتھ کۭتیاہن مردن، کۭتیاہن جوانن دیُتُتھ پانے نکھ۔ اڑٮ۪ن دیُتُتھ نکھ، نکھ دِوان دِوان اوسُکھ ودان، دپان اوسُکھ، یہِ بوے اوس مے سۭتۍ وۄتھان تہٕ بیٚہوان، یہِ تہِ اوس مے سۭتۍ کلام کران۔ از ترووُم قبرِ منٛز تہٕ لحد کٔرمس بنٛد۔ مول تہِ درٛاس قبرِ پٮ۪ٹھ، بوے تہِ درٛاس، یار تہِ درٛاس، رشتہٕ دار تہِ درٛاس۔ دپان، یہِ چھُ پٔتۍ کِنۍ یِمن مے پکن والٮ۪ن دِوان کرٛٮ۪کھ، دوست میانیو، تنہٲیی گرس منٛز ہا ترووتھس، ییٚتہِ ہا لٔجِم انہِ گٔٹ گژھنہِ۔ مےٚ کڑتا واپس، مےٚ نِتا پانس سۭتۍ، مگر یہِ آواز چھُنہٕ وۄنۍ أمِس بوزان کانٛہہ۔ یہِ آواز چھُنہٕ أمِس بوزان کانٛہہ۔ تاجدارس کیٛاہ ضروٗرت ٲس سجدن منٛز زیٖٹھۍ زیٖٹھۍ سجدٕ ترٛاوٕنۍ تہٕ ودُن؟ موت اوس یاد، قبر ٲس یاد، ٲخرتُک گرٕ اوس یاد۔ فمن ثقلت موازينه، ییٚلہِ یِمن کیٛاہ یِن؟ نامۂ اعمال تولنہٕ۔ مول پرزنایہِ نہٕ کٔمِس، نیٚچوٗ پرزنایہِ نہٕ، الگ الگ گژھِ سارنٕے نامۂ اعمالن وزن، الگ الگ۔ میزان کیُتھ آسہِ؟ فرماونہٕ چھُ یِوان، اتھ آسہِ اکھ پوتُر مشرقس یوٗتاہ۔ ییٚتہِ اگر تُہۍ کُنہِ جایہِ گٔژھِو بادشاہ سٕنٛدِس مکانس منٛز، پرٛانٮ۪ن، تتہِ وٕچھکھ ژٕ واریاہ بٔڑۍ بٔڑۍ چیٖز۔ مُغلن ہٕنٛدٮ۪ن دربارن منٛز گژھکھ، یِم وٕچھکھ ژٕ کیٛاہ؟ واریاہ بٔڑۍ بٔڑۍ چیٖز۔ تِم ٲسۍ اِنسانٕے تَمے آیہِ، تِمن ٲسۍ تَمے آیہِ چیٖز تہِ آسان۔ ییٚمۍ سٕنٛز وۄنۍ کاینات آسہِ، ییٚمۍ سٕنٛز وۄنۍ کاینات آسہِ، أمِس کۭتیٛاہ بٔڑۍ چیٖز آسن، ییٚمہِ سۭتۍ وزن گژھِ، یہِ میٖزان کۭژاہ بٔڑ آسہِ أمِس؟ فرماوان، اتھ آسہِ مشرقس یوٗتاہ اکھ پوتُر۔ کوتاہ؟ مغربس یوٗتاہ آسٮ۪س بیٛاکھ۔ یِمنٕے منٛز یی نامۂ اعمال کیٛاہ؟ وزن کرنہٕ۔ اتہِ ما چلہِ رِشوت؟ اتہِ ما چلہِ باقٕے چیٖز؟ اوے کوٚر صحابو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کہِ دۄہ ییٚلہِ أسۍ ژھانٛڈوتھ، ژٕ کتہِ لبہوتھ؟ حضورو کٔژ جایہِ فرمایہِ؟ اتھ منٛز چھِ اکھ جاے میٖزانٕچ، اکھ جاے چھِ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ژٕ کیٛاہ آسکھ میٖزانس پٮ۪ٹھ کران؟ ژےٚ تہٕ میٖزانس کیٛاہ حض چھِ کٲم یا رسول اللہ؟ حضرت انس بن مالک رضی اللہ عنہ چھُ فرماوان، عرض کران، ٹاٹھۍ نبی، میٖزانس پٮ۪ٹھ کیٛاہ آسکھ کران؟ دَپنَس، تتہِ آسن لُکن ہٕنٛدۍ نامۂ اعمال یِوان تولنہٕ، میانہِ اُمتٕکۍ تہِ آسن یِوان تولنہٕ۔ حضورو فرمو، میانہِ اُمتٕکۍ تہِ آسن یِوان تولنہٕ۔ بہٕ آسہٕ پیاران، بہٕ وٕچھِ کٲنٛسہِ ما گژھِ ثوابُک پوتُر کم، گۄناہن ہُنٛد پوتُر گژھٮ۪س زیادٕ۔ ٹاٹھۍ نبی، ژٕ کیٛاہ کرہس؟ فرماوان، حضور علیہ الصلوۃ والسلام ترٛایہِ أمِس ثواب چہِ پوترِ منٛز درودن ہٕنٛز پرچی، یِم أمِس رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ أمۍ دُنیاہس منٛز کیٛاہ آسن پٔرمٕتۍ؟ درود آسن پٔرمٕتۍ۔ فرماوان، یہِ ترٛایس اپٲرۍ، اگر أمِس ثوابن ہُنٛد پوتُر گژھِ کم۔ دَپان، ییٚلہِ یہِ ترٛایس، یہِ شخص گژھِ حٲران۔ دَپہِ، بہٕ وُنہِ اوسُس کیٛاہ؟ گۄناہ گار۔ مےٚ گۄناہن ہُنٛد پوتُر گوٚو وزنی، ثوابن ہُنٛد گوٚو ہلکا ما، یہِ کیٛاہ دٔلیٖل گٔے؟ اورٕ یی آواز، ژٕ مٔشرووتھس بہٕ، ژےٚ مٔشرووتھس بہٕ دُنیاہس منٛز۔ نبی تاجدارن فرمو، قرۃ العینی فی الصلاۃ۔ دوٚپنَے، میانٮ۪ن چشمانہِ مُبارکن ہٕنٛز ٹھنڈک چھے نماز، مگر یہِ نماز تہِ نا پٔرٕتھ نہٕ جوانا، آرام تہِ نا واتنووُتھ نہٕ رسول تاجدارس یِمن چشمانہِ مُبارکن، مگر فکر وٕچھ رسول تاجدارس، غم وٕچھ جناب نبی پاکس۔ دپان، بہٕ آس میزان کہِ دۄہ پیاران پننٮ۪ن اُمتین، یِمن ما گژھٮ۪م گۄناہن ہُنٛد پوتُر وزنی۔ ربس اوس ونان، میانہِ ربا، اللہم اغفر لی امتی، سۄ چھے میٲنۍ کمزور اُمت، تِمن چھُے نہٕ جہنمُک نار کیٛاہ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ فرماوان رسول تاجدار علیہ السلام آسی أتھۍ میزانس پٮ۪ٹھ پیاران، یُس ژےٚ ییٚتہِ مٔشرووتن تہٕ ویسٹرن کلچر کوٚرُتھ اختیار، یُس ژےٚ ییٚتہِ مٔشرووتن تہٕ یہودی طریقہٕ کوٚرُتھ استعمال، مصطفیٰ کا طریقہ چھوڑ دیا، حضور کا طریقہ چھوڑ دیا، مسواک کے بجائے آپ نے ٹوتھ برش کو زیادہ اہمیت دی ہے۔ ژےٚ دوٚپُتھ، وَلہٕ ٹوتھ برش کرُن چھُ ٹھیٖک، وَلہ کرُن ہا اوس ٹھیٖک، مگر نبی تاجدار ٲسۍ کران ساروی کھۄتہٕ زیادٕ مسواک۔ حضورو فرمو، مےٚ چھُ غم اگر بہٕ یہِ مسواک زیادَے کرٕ ہا استعمال، یوٗتاہ کوٚرُن استعمال۔ تاجدارن فرمو، یہِ مسواک گژھِ ہا نہٕ میٲنِس اُمتس پٮ۪ٹھ فرض گژھُن۔ یوٗت کوٚر نبی پاکن کیٛاہ استعمال؟ کُس؟ مسواک۔ اکھ گوٚو نا نمازن منٛز، وضوَس منٛز۔ حضور علیہ السلام ٲسۍ باقی ایامن منٛز، یعنی باقین اوقاتن منٛز تہِ مسواکُک کیٛاہ کران؟ استعمال کران۔ پتہٕ ییٚلہِ ژٕ مسواکٕکۍ فوٲیِد وٕچھکھ، پتہٕ ییٚلہِ ژٕ مسواک کرنٕکۍ طریٖقہٕ وٕچھکھ تہٕ اتھ کوتاہ چھُ فٲیدٕ، تیٚلہِ ترٛاوکھ نہٕ ژٕ تہٕ بہٕ کیٛاہ کرُن؟ شۄنٛگنہٕ برونٛٹھ تہِ، شۄنٛگنہٕ پتہٕ تہِ، نمازن پانٛژن، وضوَس منٛز تہِ مسواک۔ اتھ کۭتیاہ فٲیدٕ چھِ، وہ آپ خود مطالعہ کرو۔ مسواک اور جدید سائنس، اتھ پٮ۪ٹھ چھِ کِتاب۔ وٕنکیٚنُک سائنس چھُ کران اتھ پٮ۪ٹھ ریسرچ۔ یہِ کیٛاہ دٔلیٖل ٲس؟ ختنس پٮ۪ٹھ چھُ وٕنکیٚن انگریز کران ریسرچ۔ دپان، یہِ ختنہ ہے کیا؟ یہِ کیٛازِ؟ فرمووُکھ، ایڈس یُس چھُ، یہِ چھُ تِمن منٛز زیادٕ لبنہٕ یِوان یِمو نہٕ ختنہٕ کوٚرمُت آسہِ کینٛہہ۔ یِمو ختنہٕ کوٚرمُت آسہِ، ان میں ایڈس پایا نہیں جاتا ہے۔ انگریزو کوٚر ختنہٕ سُنت مطابق نہٕ کینٛہہ، تِمو دوٚپ، أسۍ بچو کمہِ نِش؟ ژٕ وٕچھ، کۭتیاہ فٲیدٕ چھِ یِمن سُنتن منٛز یِم ہٲے جناب محمد۔ ٹخنوں کے اوپر پائجامہ رکھنا، اتھ تہِ چھُ فٲیدٕ۔ کلس ٹوٗپۍ تھاوٕنۍ، اتھ تہِ چھُ فٲیدٕ۔ عمامہٕ گنٛڈُن، اتھ تہِ چھُ فٲیدٕ۔ چھُنا؟ ہر کُنہِ سُنتس چھُ فٲیدٕ۔ اوے چھُ اللہ تعالیٰ قرآن مجیدس منٛز فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔" لوگو، اگر ہا تۄہہِ دُنیاہس منٛز چھُ بہتریٖن طریٖقہٕ رٹُن، تُہۍ رٔٹِو طریٖقہ جناب محمد رسول اللہ۔ ہم نے تو نبی کا طریقہ چھوڑ دیا ہے۔ أسۍ چھِ ناوٕکۍ مُسلمان۔ ییٚلہِ کعبس پٮ۪ٹھ أسۍ لگان چھِ، اَتہِ چھِ أسۍ سٲری زیٖرو۔ الا ماشاء اللہ۔ یِم تقویٰ وٲلۍ تہٕ پرہیزگار چھِ، یِم اللہ تعالیٰ سٕنٛدِس خوفس منٛز چھِ پنٕنۍ دۄہ رات گُزاران، وہی لوگ کامیاب ہیں۔ ژٕ پرہس نماز تہٕ نیٚبرٕ کنہِ کرہس اپُز، ژٕ پرہس نماز تہٕ نیٚبرٕ کنہِ کرہس دھوکہٕ، ژٕ پرہس نماز تہٕ نیٚبرٕ کنہِ کھٮ۪کھ لُکہٕ ہُنٛد حق۔ یہ کیسی نماز ہے؟ یہ کیسا طریقہ ہے؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نمازٕے چھِ سۄ عبادت یۄس انسانس چھِ بُرٲیو نِش رُکاوان۔ ییٚلہِ نہٕ أسۍ رُکییی تہٕ أسۍ کۄس نماز چھِ پران؟ فی سبیل اللہ۔ امہِ برونٛٹھ کہِ بہٕ کرٕ رژھ کھنٛڈ تۄہہِ بیان، اسہِ چھِ ییٚتہِ ماگمہٕ پٮ۪ٹھ آمٕتۍ کینٛہہ، کینسر پیشنٹ چھُ سُہ بِچارٕ، واریاہ غریٖب شخص چھُ۔ آز تہِ چھُ تٔمِس اکھ ڈوز ترٛاوُن 65,000۔ 65 رۄپیَن ہٕنٛز چھَنہٕ تٔمِس گُنجٲیِش، خدا کی قسم، واللہ۔ تِم چھِ ییٚتی کھڑا، یِم یِن تُہنٛدِس خدمتس منٛز، ییٚتی کرن یِمن صف پتہٕ صف أمِس 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، کیازِ بہٕ زانکھ تِم اصل پٲٹھۍ۔ واریاہ مٲلی حالت چھِ تِمن کمزور۔ بعد نماز تہِ روزن یِم نیٚبرٕ کنہِ انشاءاللہ۔ یِمن کٔرۍزیو بھرپوٗر تعاوُن اتھ منٛز، بھرپوٗر مدد اتھ منٛز۔ دیو خداے کرِ تُہنٛدِس نارس گُلزار۔ بیٚیہِ آسن ییٚتہِ پنٕنۍ کینٛہہ عزیٖز، یِم کھسن ہیوٚر، یِم تہِ کرن یِمن تھوڑا بہت ہیٚرِ کنہِ اتھ منٛز ہیلپ انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدۍ گرٕ آباد۔ 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، آز تہِ چھُ سُہ سوٗرِ ٲدی نیوٗکھ سُہ بِچار۔ 65,000 رۄپیہِ چھُ تٔمِس اکھ ڈوز لگان۔ واریاہ بچہِ بِچارس اتھٕ مٔنٛزۍ اتھٕ دٲرِتھ کورِ۔ تہٕ اللہ تعالیٰ گوٚژھ تٔمِس شفایہِ کاملہ کرُن، کیازِ رۄب گوٚژھ یِتھیو بٮ۪ماریو نِش کیٛاہ دیُن؟ نجات دیُن۔ پروردگار گوٚژھ یِتھٮ۪ن بٮ۪ماریو نِش رۄب اسہِ بچاوُن۔ اللہ تعالیٰ کٔرِن نارس گُلزار، پروردگار کٔرِن نارس گُلزار۔ تہٕ بہرحال اللہ تعالیٰ چھُ فرماوان، فمن ثقلت موازینہ فاولئک هم المفلحون۔ ییٚلہِ یِمن میزانس پٮ۪ٹھ یِن تولنہٕ نامہ اعمال، کیٛاہ یِن؟ نامہ اعمال یِن تولنہٕ۔ یِمن وۄنۍ ثوابُک پوتُر گوٚو وزنی، ثوابُک پوتُر گوٚو وزنی، گۄناہن ہٕنٛدۍ پوتُر گٔے ہلکہٕ، کیازِ یِم چھِ ثوابٕکۍ حقدار۔ اللہ تعالیٰ فرماوان، فاولئک هم المفلحون۔ فرمووُن، یِمے لُکھ چھِ کامیاب۔ یِمے لُکھ چھِو کامیاب۔ پتہٕ کیٛاہ فرماوان؟ ومن خفت موازینہ فاولئک الذین خسروا انفسهم خالدون انفسهم فی جہنم خالدون۔ رب دپان، یِمن گۄناہن ہُنٛد پوتُر گوٚو وزنی۔ یِمے چھِو تِم لُکھ یِمو پننٮ۪ن پانن پٮ۪ٹھ دُنیاہس منٛز پانے ظُلم کوٚر۔ یہِ کوٚر نہٕ یِمن اللہ تعالیٰ ہن، یہِ کٔمۍ کوٚر؟ یہِ کوٚر یِمو پانے۔ کیازِ یِمن لوٚگ گۄناہ کرنس، یِمن لوٚگ شراب چٮ۪نس، یِمن لٔج بے حیٲیی کرنس دُنیاہس منٛز مزٕ۔ اللہ تعالیٰ فرماوان، ییٚلہِ وۄنۍ یِمن نامہ اعمال یِن تولنہٕ، اتہِ آسہِ نہٕ ثوابٕے کانٛہہ، اتہِ کیٛاہ آسن؟ صرف گۄنہٕے یٲتۍ۔ قرآن مجیدن کوٚر بیان، فَأُولَٰئِكَ الَّذِينَ خَسِرُوا۔ رب دپان، یِمے لُکھ چھِو کیٛاہ؟ خسارس منٛز، خسارس منٛز۔ کیٛازِ؟ خسارس منٛز چھِ امہِ موٗجوٗب، أَنفُسَهُمْ، یِمو کوٚر پننِس پانس پٮ۪ٹھ پانے ظُلم۔ فِي جَهَنَّمَ خَالِدُونَ۔ رب دپان، یِہنٛدِ خٲطرٕ چھُ جہنم آمُت تیار کرنہٕ۔ یِم یِن پکناونہٕ وۄنۍ کوکُن؟ جہنمس کُن۔ اما کمہِ آیہِ یِن پکناونہٕ؟ قرآن مجیدن کوٚر بیان، تَلْفَحُ وُجُوهَهُمُ النَّارُ وَهُمْ فِيهَا كَالِحُونَ۔ دوٚپُن، یِم یِن بُتھۍ کھکھرِ وۄنۍ جہنمس پکناونہٕ۔ بلکہ کوٚر رسول کریمو بیان، فرمون، وَهُمْ فِيهَا كَالِحُونَ مطلب چھُ، یہِ ہیٚرِم حصہٕ یی یِمن تالہِ پٮ۪ٹھ کھالنہٕ، بٔنِم حصہٕ یی یِمن نافہِ بۄن والنہٕ۔ یوٗت یی یِمن ٲس مٕژراونہٕ، یوٗتاہ امی آیہِ یِن یِم کوٚت پکناونہٕ؟ جہنمس۔ وجہ کیٛاہ آسہِ یِمن؟ یِمو آسہِ پننِس پانس کوٚرمُت پانے، یِمو آسہِ پننِس وجوٗدس سۭتۍ پانے غلط کوٚرمُت۔ اس لیے میانیو جوانو، میانیو دوستو تہٕ رفیقو، دُنیاہس منٛز روٗزِتھ پزِ اسہِ ٲخرتٕچ کیٛاہ کرٕنۍ؟ تیٲری کرٕنۍ، فکر کرٕنۍ۔ مےٚ دوٚپ نا گۄڈے، موتس چھُنہٕ کیلنڈر۔ یہِ ییٚمہِ ساتہٕ یِوان چھُ، تمہِ ساتہٕ چھُنہٕ یہِ پتہٕ مانان۔ حضرت موسیٰ کلیم اللہ آو ملک الموت۔ کُس؟ ییٚلہِ نہ رۄبن دوٚپنس، دوٚپنس، "موسیٰ ہس گژھ، تٔمِس دپ چون ٹایم مۄکلیو۔" ییٚلہِ موسیٰ کلیم اللہ ہس نِش ملک الموت گوٚو، دوٚپنس، "ہے، کیٛاہ سا دٔلیٖل؟" دوٚپنس، "ٹایم حض مۄکلیووُے۔" کیٛازِ تیٚلہِ اوس یِوان ملک الموت پننہِ شکلہِ منٛز، یعنی بظٲہِر یِتھے پٲٹھۍ۔ موسیٰ کلیم اللہن تُج چپاتھ تہٕ لٲجنس۔ کٔمِس؟ ملک الموتس۔ أمِس پھٔٹ أچھ۔ یہِ کوٚت گوٚو؟ خۄدایَس نِش۔ دوٚپنس، پروردگارن دوٚپ، "اے ملک الموت، اے عزرائیل، ژٕ مےٚ یورٕ سوزِکھ موسیٰ کلیم اللہس کیٛاہ کڑنہِ؟ روح قبض کرنہِ۔ اورٕ آکھ ژٕ پننی أچھ پھاٹنٲوِتھ، یہِ کیٛاہ؟" دوٚپنس، "رۄبا، اگر نہٕ سُہ چون برگزید پیغمبر آسہِ ہا کینٛہہ، تٔمِس تارٕ ہا بہٕ فکرِ بہٕ کُس چھُس۔ مگر سُہ چھُ چون کلیم اللہ، مےٚ ہیوٚک نہٕ تٔمِس ؤنِتھ۔ وۄنۍ کیٛاہ چھُ مےٚ کرُن؟" دوٚپنس، "تٔمِس دپ، نیر، فلٲنی گامس منٛز چھِ داند۔" کیٛاہ چھُ؟ داند؟ چاروٲے؟ اہن حض۔ دوٚپنس، "تٔمِس پٮ۪ٹھ تھاو، تٔمِس دپ، تٔمِس پٮ۪ٹھ تھاو پنُن دستِ پاک۔" موسیٰ کلیم اللہس دپ، "تٔمِس پٮ۪ٹھ تھاو پنُن دستِ پاک۔" دوٚپنس، "اچھا۔" دوٚپنس پتہٕ، دوٚپنس، ییٚلہِ سُہ دستِ پاک تھایہِ، تٕہنٛدِس دستِ پاکس تل ییٖتیٛاہ وال یِن، تیٖژ وٲنٛس ہُرایہِ تٔمِس خۄداے۔ تٔمِس دپ، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ گوٚو۔ دوٚپنس، تمہِ پتہٕ کیٛاہ چھُ؟ دوٚپنس، تمہِ پتہٕ دٔپۍزٮ۪س، بیٚیہِ چھُ موت، بیٚیہِ چھُ مرُن۔ موسیٰ کلیم اللہس نِش گوٚو، أمِس ووٚن موسیٰ، دوٚپنس، وُنہِ روٗدُے نا ہٮ۪ن، ژٕ آکھا بیٚیہِ؟ دوٚپنس، وۄنۍ آس بہٕ خۄداے سُنٛد پیغام ہٮ۪تھ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، رۄب چھُے دپان، فلٲنی جایہِ چھُ جانور، تٔمِس پٮ۪ٹھ تھاو ژٕ پنُن دستِ پاک، ییٖتیٛاہ وال چٲنِس دستِ پاکس تل یِن، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ کرور یِنا، لچھ یِنا، ہتھ یِنا، ساس یِنا، کۭتیٛاہ یِن، تیٖژاہ وٲنٛس ہُرایی ژےٚ خۄداے۔ دوٚپنس، تمہِ پتہٕ؟ دوٚپنس، تمہِ پتہٕ چھُ مرُن۔ تمہِ پتہٕ چھُ مرُن۔ موسیٰ کلیم اللہ ووٚتھُس، ییٚلہِ تمہِ پتہٕ تہِ چھُ مرنُے، تِکیٛازِ چھُنہٕ بہتر وٕنکیٚنٕے؟ پتہٕ کوٚر نہٕ پروردگار عالمیٖنن بظٲہِر شکلہِ منٛز عزرائیل، دوٚپنس، اے عزرائیل، وۄنۍ نہٕ ژٕ یِتھ پٲٹھۍ کینٛہہ۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، وۄنۍ کرِ بدلٕے۔ پتہٕ ییٚلہِ گژھان، دپان، کیٛاہ سا دٔلیٖل گوٚو؟ پاورس لوٚگ، کُلہِ پٮ۪ٹھ پیوٚو بۄن، کٹر اوس چلاوان، ہنٛگتہٕ منٛگ ژوٚل کٹر، گٲڑۍ اوس چلاوان، ہنٛگتہٕ منٛگ۔ وۄنۍ چھا کانٛہہ ونان عزرائیلس؟ کانٛہہ چھا کلیم کھالان تٔمِس؟ مۄکلیو۔ کرن واجیٚنۍ ذات چھِ سۄے، گوٚو ٲخٕر چھُ انسانس مرُن۔ یہِ ساس ؤری کڑِ، لچھ ؤری کڑِ، کروڑہا ؤری کڑِ، آخر مرنا ہے۔ اس لیے اس مرنے کو کبھی نہ بھولنا، یہ مرنا ہمیشہ یاد رکھنا۔ اگر مرنا یاد رہا تو کبھی گناہ نہیں ہوگا، اگر مرنا یاد رہا تو کبھی بے نمازی نہیں ہوگا، کبھی نمازوں کو نہیں چھوڑے گا۔ وجہ یہی ہوتی ہے کہ ہم نے مرنا یاد نہیں رہتا ہے۔ اللہ تعالیٰ دِیِن اسہِ مرنٕچ تیٲری کرنُک توفیق۔ یتھ جماعتس کٔرِن نارس گُلزار۔ 500 رۄپیہِ باپتھ دعایہِ شفا والدین عارف احمد لنگو، یہِ چھُ نیٚبرٕ کنہِ اَسہِ یپٲرۍ کُس تام بٮ۪مار، أمِس چھِ یہِ مستورات بٮ۪مار، یہِ روزِ نیٚبرٕ کنہِ، أمِس کٔرۍزیو بھرپوٗر تعاوُن۔ خصوٗصی دعا مریض خاتون کے لیے، نماز کے بعد دہلی میں سرجری ہے، 1100 رۄپیہِ سوزن، پروردگار کٔرِن أمِس شفایہِ کامل عطا، رب کٔرِن أمِس شفایہِ عاجل عطا۔ بیٚیہِ چھُ دعایہِ مغفرت خٲطرٕ محمد شفیع رٲتھٕر صٲب بٹوارہ، دعایہِ مغفرت خٲطرٕ عائشہ بانو سۄے ٹینگ۔ بیٚیہِ چھُ ییٚتہِ لبنیٰ قیوم رٲتھٕر کے بچے کے لیے سلامتی دعا، اللہ تعالیٰ کٔرِن أہنٛدِس بچس پنٕنۍ حفاظت، أمِس کٔرِن رب کائنات شفایہِ کامل عطا۔ دعایہِ شفا خٲطرٕ محبوبہ بانو، پروردگار اتھ واجنِچ، أمِس تہِ کر شفایہِ کامل عطا۔ أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری شفا۔ بیٚیہِ چھُ اَسہِ دینی اکھ اجتماع ییٚتہِ مستوراتن ہُنٛد، کیازِ أسۍ چھِ جمعہ دۄہ بوزٲنی، تہٕ تِمن تہِ چھُ اَسہِ مستوراتن ہٕنٛدِ خٲطرٕ آتھوار آسان تھوٚمُت پروگرام، کیازِ آتھوار چھِ سارنٕے آسان تھوڑا بہت کامہِ ہٕنٛز، تہٕ خصوٗصی توجہ دیٖزیو اتھ چیٖزس انشاءاللہ۔ پننٮ۪ن یِمن خاندارنٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، یِمن دیٖزیو امِچ تربیت انشاءاللہ۔ 10 بجہِ پٮ۪ٹھ چھُ یہِ 12:30 تام آسان۔ ییٚتہِ چھِ اَسہِ رومیہ قادری خطاب کریں گی انشاءاللہ۔ اللہ تعالیٰ کٔرِنس کامیٲبی عطا، بیٚیہِ تھٲینکھ بصحت و سلامت۔ دعایہِ شفا چھُ حاجی محمد رمضان شیخ صٲب اتھ واجن زیر علاج، اللہ تعالیٰ کٔرِن أمِس تہِ شفایہِ کامل عطا۔ سانٮ۪ن بٮ۪مارن تہِ کٔرِن شفا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن تہِ کٔرِن شفا۔ اے خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔